اَسہِ تہِ چھِ شِکایتہٕ یِوان۔ کیٛاہ وَنو، کٕم شِکایتہٕ یِوان؟ بہٕ چھُس بار بار یِم شِکایتہٕ وَنان۔ برونٛہہ اوس بَچہٕ زٮ۪وان، بَچہٕ اوس زٮ۪وان، اوس نہ بَچہٕ زٮ۪وان؟ ییٚلہِ یہِ بَچہٕ زٮ۪وان اوس، پَتہٕ ٲس یہِ نۄش کران حوالہٕ بَچَس کَس؟ پننہِ ہَشہِ۔ یہِ ہَش ٲس آسان اَن پَڑھ، یہِ ٲس آسان اَن پَڑھ، یہِ ٲس پٔرمٕژ لیٖچھمٕژ آسان بِچٲر کِہیٖنۍ تہِ نہٕ۔ لیکن یُتھُے یہِ اَن پَڑھ ٲس آسان، یہِ ٲس أمِس بَچَس رَٹان کھۄنہِ منٛز، ایٖماندٲری سان ؤنۍزیو، یہِ کیٛاہ ٲس أمِس تِژھ گرِ وَنان؟ یہِ ٲسا أمِس وَنان ریکارڈ؟ یہِ کیٛاہ ٲس أمِس وَنان؟ اللہ، اللہ۔ تی ٲس حظ۔ پَتہٕ ٲس یہِ بُڈٕ موج، یہِ بُڈٕ اوس سجدٕ دِوان، یہِ بَچہٕ تہِ اوس کیٛاہ کران؟ سجدٕ۔ یہِ اوس دَپان، کۄکَر تَچھان تہٕ پوٗتۍ ہیٚچھان۔ یہِ موج ٲس تُلان یِتھ کَنۍ اَتھٕ تھوٚد اوٚش والان، یہِ بَچہٕ تہِ اوس وٕچھِتھ تُلان، یہِ تہِ اَتھٕ تُلان کیٛاہ؟ تھوٚد۔ آز یُتھُے نۄشہِ زیٚیہِ بَچہٕ، یہِ چھِنہٕ نانہِ کران حوالہٕ، نہ، یہِ چھِ اَنان داے۔ کیٛاہ اَنان چھِ؟ داے۔ ییٚلہِ داے اَنان چھِ، داے ژھٕنہِ ترٛٹھ پانَس، یہِ چھِ تھاوان أمِس ٹی وی یَس برونٛہہ کَنہِ۔ کَتھ برونٛہہ کَنہِ؟ TV۔ یہِ کیٛاہ وٕچھنایہِ أمِس؟ اور پَتہٕ چھِ وَنان یہِ نۄش بَڑٕ چالٲکی سان، کیٛاہ وَنان چھِ؟ واہ، ماجہِ دیُتُم نہٕ تکلیٖفٕے کِہیٖنۍ۔ مےٚ ووٚن أمِس، شُرۍ رٔچھۍ، شُرۍ کَس کٔر مےٚ حوالہٕ؟ شُرٮ۪ن خٲطرٕ کُس تھوٚو مےٚ؟ او داے، ماسٹر بٲیِس پوٚز چھَکھ وَنان ژٕ، لیکن اَتھ منٛز چھِنہٕ نیت ژےٚ ٹھیٖک۔ ژےٚ چھا پَتہ أمۍ کیٛازِ کٔر نہٕ پننہِ ہَشہِ حوالہٕ یہِ؟ أمۍ چھُ خاوندَس ووٚنمُت، ہے، بہٕ دِمہٕ نہٕ پَنُن بَچہٕ أمِس اَتھِ کینٛہہ۔ یہِ چھُنہٕ صُبحٲے تھوٚد ؤتھِتھ ٹُتھ پیسٹے کَران کِہیٖنۍ تہِ نہٕ۔ یہِ چھُنہٕ برٛش کَرانٕے کِہیٖنۍ تہِ نہٕ۔ میٛٲنِس بَچَس گژھِ اَتہِ اِنفیکشَن۔ بہٕ کَس کَرٕ حوالہٕ سُہ؟ یور پیٚیہِ اِنفیکشَن۔ یہِ کیٛاہ ہیٚچھِ أمِس نِش؟ ٹی وی یَس نِش کیٛاہ ہیٚچھِ یہِ؟ ہُہ داے کیٛاہ کَرِ اَتھ منٛز؟ ہے، تی چھَس گوٚمُت کِنہٕ گوٚمُت چھُنہٕ کینٛہہ؟ یِہوٚے صوٗرتِ حال گٔے بُرٕ۔ اور پَتہٕ چھِ بَچہٕ، مےٚ چھُ ووٚنمُت، بہٕ گوٚوُس اَکہِ دۄہ، بہٕ چھُس گُجرات پٮ۪ٹھ واپَس پَکان۔ ٹرٛینہِ منٛز چھُس بہٕ واپَس پَکان، ٹرٛینہِ منٛز واپَس پَکان حظ گوٚو مسلہٕ، اَتہِ حظ کھوٚت تیٚلہِ بٔچی بِچار، تَس اوس بَچہٕ، لۄکُٹ بَچہٕ۔ أمۍ بَچَن حظ تُل یُتھ شور، پوٗرٕ ڈَبہٕ گوٚو پریشان۔ أمِس چھِ کران مہلاوان پہلاوان، چھِنہٕ مانان یوکُن۔ ییٚلہِ اَتہِ وٕچھ یِمَن مانان تہٕ یِمَن کورِ حظ اوٚن، اَتہِ وٕچھ بہٕ ریشہِ وول ٹوپہِ وول، اوٚن مےٚ نِش سفید قمیٖض یَزارا اوس۔ مےٚ تہِ دِتۍ سٲری پھۄکھ أمِس، گرٛینٕے گٔے نہٕ تاپَس۔ پَرِ کِنۍ پَریٛاو مےٚ آیت الکرسی، مےٚ کُس؟ لیکن أمِس پیوٚو زیادَے جِن أمِس سۭتۍ۔ کٔمِس سۭتۍ؟ آیت الکرسی بچ پریشٲنی، میون تہِ چوٚل اَتہِ۔ ییٚلہِ سٲری ڈَبہٕ وٲلۍ پریشان گٔے، لٔڑکہٕ اَکھ ووٚتھ تھوٚد۔ لٔڑکہٕ اَکھ ووٚتھ، دوٚپُن، "بہٕ کَرناوَن خاموش۔" اَسہِ دوٚپُس، "ٹھیٖک، أسۍ گٔے ناکامٕے۔" أمِس اوس کَنَن منٛز لیکھِتھ لٲگِتھ سُہ کُس؟ اَیَر فون۔ أمۍ حظ کوٚڑ کَنہٕ منٛز نٮ۪بَر، أمِس ترٛووُن کَس؟ أمۍ حظ کٔر ژھۄپہٕ۔ تَپ دَم گوٚو۔ ہو، زبردست کرامت۔ سۄ کیٛاہ اوس مےٚ؟ یہِ اوس بہٕ بوزان تاوَن تہٕ ریکارڈ۔ اور ہُمِس اوس عادت گوٚمُت کَمیُک چیٖزُک؟ ٹی وی یَس منٛز کَمیُک؟ ییٚلہِ أمِس پیٚیہِ سُے آواز کَنَن، یُس زَن مانوٗس کَنَس منٛز آواز، أمِس کیٛاہ گژھِ؟ أمِس گژھِ خراب۔ بَچہٕ مہٕ کٔرِو خراب۔ پَتہٕ چھِ وَنان، بَچہٕ گٔے خراب۔ بَچہٕ کٔمۍ کٔرۍ خراب؟ بَچہٕ کٔرۍ اَسے خراب۔